کرنے سے مومن رک نہیں سکتا, کٹ سکتی ہے گردن مگر چک نہیں سکتا. آت کتھ پہ چھس بہ محتاج کہ بہ یمو تہ خطبہ دین. توحید بیان کرنے سے مومن رک نہیں سکتا, کٹ سکتی ہے گردن مگر جھک نہیں سکتا. اس بہ پنہ اعتبار پن تہ دعوی ون توحید چھ سرمائے, توحید چھ رب سن سرمائے. اس یہ پہ فیصلہ کر لم رب ونس, رب ونس ارفا راس کیا محمد ساری مبارک تلس تھوند سل مونگ حض تو تا بکر عطا اشفا سفارش کر حض تو شفا بکر سفارش قبول. کیا گو تیر سنی سمجھ یس ایک کمین تا یہ اچھا کرن لڑائی اچھا چوئی ایسا ایسا تا کرن یہ سید ساری مبارک تھود روز رسول رحمت اس دوان پرس کر صبر یا رسول اللہ کجا دود کجا جنت دود حضرت بھکتی یا رسول اللہ جنت از میل عبادا نبادا دوبن بحث کر صبر یہ درائیت باب صاحبی دوبن تو ایتی حشمی آخ آرس تو ایتی کریو رب بس دو یلی بے دو دا اس کرا یلی بے برہنا اس گچا یلی میں پانس کلس میں ڈپٹا اس روزا کیے پلا واسن برابر روزا دائی دیز کی رب بس کریو دو دائی دیز گسس تا نگا گسن یا رسول اللہ یہ دعا کرتو تو ایتی ربس دائی دیز گسن پرد روزن برابر ایشا ایزیش کوریو شانس فالس پر سیلفی تو ایشا ایزیش کوریو شانس فالس پر سیلفی تو جتا جی سیلفی ہے اس طالی جتا جی تتناری ہے اس لاغی کی چپلیا لگا ٹک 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 گانا سمجھتا ہوا پانس کو بس اچھت پاکا برخ لگی کنجا سکی مسترات نہیں ازمائش مجھ اس مبتلا تاس کھار یچا حضرتی آتھو سوز بشرح آتھ حدیث اس پارا یستے وہم آس یستے ہم آس یستے گم آس یستے بیچینی آس تاس اچھ کھار یچا حضرتی رب العالمین ابشر خوش خبری انسا دبک محض خبر بوز بوز ایک مصیبت نس بالکل نیرا مویاز بہ نیر رہے آسا ایم کو چوگیون منی مصیبت نس آسا متقی اس دیکھ پاش کم گئی چھت کان ظلم گئی چھت کان اتر گئی چھت سجا آسا پام سوان آسا تری ویر تے مگر پت کیا کریا چھت مان پھان چھت. السلام علیکم ورحمت اللہ وبرکاتہ. ان الحمد للہ نحمده ونستعینه ونستغفر ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا من یهده اللہ فلا مضل له ومن یضلل فلا هادی له. اشهد ان لا اله الا اللہ وحده لا شریک له واشهد ان محمدا عبده ورسوله. قال اللہ تعالی وتبارک فی القرآن المجید اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا ومما رزقناهم ينفقون رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي رب زدني علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم. اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد وبارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي رب زدني علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم. ربنا تقبل منا انك انت السميع العليم وتب علينا انك انت التواب الرحيم امين يا ذو الجلال والاكرام. تمام قسمك حمد و ثنا تمام تعریفات حضرت اللہ جل شان ہوس درود و سلام ویسن برزات رسول اکرم صلی اللہ علیہ وسلم حمد و ثنا تو درود و سلام پت رب العالمین اس کرو شروعس مز دعا ربا یمس تیز رت حاجت تس کرو روا ربا اس ساری محتاج ہدایت اثار نے کرو اصل ہدایت ربا سانین دلن مز کرو تقوا نصیب ربا موت دیزیو توحید اس پیٹ فرما بردار گھو آسن پانس نش بلو
اور شفاعت کر جو نصیب حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم رب اس کرو پانوے ماج تو محبت عطا یہ ساروی کھت زیادہ وکن ضرورت رب اس دیو اکس عزت کرن توفیق بڑن ہن محبت لکتن ہن شفقت پوز کنس کن سات ثور کت پتہ کنس دہ کت پتہ یوتھ ہس ثور کت پتہ ول پتہ آن ولس اس خلوص سہ کر کن جائیں کلام یم موجوب مے یم کت ثور پتہ بہ واتا بیس تمت بیس آن دہ پتہ مگر سہ آس روب یس جمع ہمس ثور کت ولن ولس دی فائدہ ام ثور کت ہمس دہ ولس یہ آس فائدہ کھ پہ گنٹہ زہ ترے کر مطالعہ نیت آس بیس تہ گوش فائدے وات لہذا پریو علم مگر پرنس ست منگو ربس ہدایت پنہ خاطر پہ وچہ کس بد حالی آسان فیس بکس پہ پہ یار دوس ونان پہ کن سات گھا تھوڑا تکلیف ولقد نعلم انک یضیق صدرک بما یقولون چیپٹر 15 سورہ ہجرس مز رب کر بیان ولقد نعلم انک یضیق صدرک بما یقولون تہندس دل مبارکس کیا گھا اہزو کتو سانا یا رسول اللہ تہندس دل مبارکس کیا اہزو کتو گھو پامو سہندو القابو سلقد نعلم انک یضیق صدرک بما یقولون فسبح بحمد ربک واکن من الساجدین مزے پروائے مزے غم تسبیح کر حض رب سنس حمد کر حض رب سن بیان سجد روز حض کر یا رسول اللہ صلی اللہ علیہ وسلم واکن من الساجدین سجد کرن والین اندر بنو توے ون عدت اگر کس اضطراب آس دلس یت کلک چھ ونان بے چینی اضطراب ات آیتس مجھے تم سن خطر یہ جواب دے ولقد نعلم انک یضیق صدرک یمس دلس بے چینی آس سہ کرن تسبیح سہ کرن رب سن حمد بیان سہ کرن کثرت سان سجدہ اطمینان کر ستا حضرت رب العالمین مگر اس میں کات گئی مشتی ونی ام پت پکنا بہ پن ٹاپک برو کن اس کرو گڈ پن فونس بہ پرار تہ اس کرو پن فون سائلنٹ یہ دم بہ ٹائم یورے اگر کنس کرنے سہ کر دم نظر خطبس دوران پروگرامس دوران گھس پہ بیشن لائیو چلاون کی کافی بیس گھس نس آسن اتس من یہ ویڈیو اچھے یور آمت حس دین ون اگر نا یہ غرض آس کی بیس تہ گھس پتہ لگن تیل کر یہ بند اس ٹائم کوڑمت رب العالمین سند خاطر اس گھس رب پن رز گھس اس تمہ سات غم تو پریشانی یم سات اس دلس من یہ باس مے گو رب ناراض اس تہ کر یم سات اس ناراض گھس ناراض گھس رب اس ربس ست کر ملاقات فرما برداری حالتس من انشاء اللہ رب گھس فرشتن دپن رب گھس فرشتن ون اے میانو فرشتو فلانی بند چھنا ام تھونس بہ دنیا من یاد آز تھون بہ یاد یا عبد اللہ انی اعلمک کلمات احفظ اللہ یحفظک احفظ اللہ تجدہ تجاہک پنس پتر بھائیس فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم یا عبد اللہ احفظ اللہ ثہ کر اللہ تعالیٰ سن حفاظت اللہ تعالیٰ سن احکامات ہز کر حفاظت اس کیا حفاظت کرو ربس اس پنس پتر بھائیس فرمو رب سن کر حفاظت اس کیا کرو ربس حفاظت اس گھ سارے حفاظت کر حضرت اللہ تعالیٰ یا عبد اللہ احفظ اللہ رب سن کر حفاظت رب سن احکامات کرن ہن کر حفاظت رب سن یہ ربن ون کر تر کلامس کر حفاظت رب سن احکامات کر حفاظت احفظ اللہ یحفظ کا چکری حفاظت حضرت احفظ اللہ رب سن کر حفاظت تجد ہو تجاہک ثہ لبہن پن رب بتھ کن وَإِذَا سَأَلْتَ فَاسْأَلِ اللَّهِ وَإِذَا اسْتَعَنْتَ فَاسْتَعِنْ بِاللَّهِ وَاعْلَمْ أَنَّ الْأُمَّةَ لَوِ اجْتَمَعْتَ عَلَىٰ أَن يَنْفَعُوكَ بِشَيْءٍ لَمْ يَنْفَعُوكَ بِشَيْءٍ إِلَّا قَدْ كَتَبَهُ اللَّهُ لَكَ
وَعْلَمْ أَنَّ الْأُمَّةَ لَوِ اجْتَمَعْتَ عَلَىٰ أَن يَزُرُّكَ بِشَيْءٍ لَمْ يَزُرُّكَ بِشَيْءٍ إِلَّا قَدْ كَتَبَهُ اللَّهُ لَكَ رُفِعَتِ الْأَقْلَامُ وَجَفَّتِ الصُّحُفُ فَرْمُ مُحَمَّدُ الرَّسُولُ اللَّهِ صَلَوَاتُ رَبِّي وَسَلَامُهُ عَلَيْهِ فَرْمُ اسے حفاظت کر رب، ساتھ حفاظت کری رب. وَإِذَا سَأَلْتَ فَاسْأَلِ اللَّهَ سوال ایسی آسا کرن سکر تی پنیس ربس، مدد ایسی آسا منگن سمنگ تی پنیس ربس. بے زان اگر سری امت گئی جمع تی نفع واتنان بابت کی حق نین نفع واتنیت تی تی واتنان یوتا چی لکھت ایسی تقدیر رسمان سومت حضرتی سری امت گئی جمع تی نقصان واتنان بابت کی حق نین نقصان واتنیت تی تی واتی نقصان یوتا چی تقدیر رسمان ایسی تومت لکھت حضرتی رفیعت الاقلام کلمہ تھوتل کلمہ دی لوکت لوکن کلمہ تھوتل و جفت صحب میل گئی خوشک تقدیر شرب لوکمت یہ چھ آز دفع بین لائی وڈ وڈ بوئی ایچے کیا گوئی ایڈ موجی وارے ایڈ سا یوارے مازار بین لگا زال زالی یہ نہیں ہے تو اچھا آت پیٹ مطلب پریڈکشن چھ قیامت زال زال چھ حتمی تا چھن انکار ہے تیمیوک دار نکی کتا یاد قرآن مجید تریم سورہ مبارک سورہ آل عمران آیتم راکت پانستجی یم تے سائیکی پیشنٹ آسن یم تے ڈپریشن پیشنٹ آسن بما مر سا مر پنے ٹائم سا کیا ایسی بروٹ ہے پریشان میا باسا بمر قرآن مجید تریم سورہ مبارک سورہ آل عمران آیتم راکت پانستجی وما کانا لنفس ان تموت الا بیزن اللہ کتاب معجلا اعلان کر حضی یا رسول اللہ صلی اللہ علیہ وسلم وما کانا لنفس ان تموت کہیں نفس ایک نمیرت سدہ چھ مریکل یہ من بائش چھنے کڑا مل بدا سدھ چھ انسان دفع ربا یہ کیا چھ تیم سنس قدرت یہ میں سرابن واتنو برابر رزق برابر گزا برابر آکسیجن کہیں نفس ایک نمیرت الا بی اذن اللہ یہ تس کالا سو حکم رب آئیس یہ پریو سورہ آل عمران آیت نمبر آخر تو پانس تجی نسف ڈپریشن مکلیو کہاں ایک نمیرت رب سن اذن بغیر کتاب معجلہ وقت چھ بکر گو یہ تا زندگی رب دی اس کرو احد اس کرو رب سن احد اس بنو رب سن فرما بردار بنوا گا زندگی مز جوڑ تعلق ربس سر الگی بہار اسی زندگی مز ٹھ گھسی نا کانہہ مسلہ ژ آسکتا بری جانور لڑن چون مقدمہ یاد رکھنا جانور اگر ژ بری آسکھ ژے چھ ربس سۭتۍ تعلق پنتو لڑن چون مقدمہ کیا ژ چھ ربس سۭتۍ جوڑمت تعلق کانہہ تہ مسلہ یی نے یس ربس ترائی بنیو یہ پانے کیا تھمت رب ترائیت اڑ کنہ سات ونا پرمس نماز لیکھ کیا زن سوال دنیا سے ہونے جنت کیا اس دین ہے ایمیس آسا سر رو اب زنی ہو تو خبر کر کے میں سموتے لکھوانا ساچھو کہ رب سموتے لکھ کلام کرا ان تعذبہم فا انہم عبادک و ان تغفر لہم فا انکا انت العزیز الحکیم سورہ آل عمران سورہ مائدہ آیت من اکھت اردہ رب اگر پنن یوس کالا عیسیٰ یہ عیسیٰ علیہ السلام ان کلام کر اللہ تعالیٰ ہے قیامت کی دوہ یہ میں آئی پھرست کرت یہ پھر عیسیٰ علیہ السلام ان بون ان تعذبہم فا انہم عبادک اگر رب پنن بندن یہ عذاب دن ام چیم سن بند بند ہی کنے واپس کیے ہیں کہ اگر اللہ تعالیٰ بند اس مطلب پھرست بوزا ہے جہنم بند ہے کیا کہ امیش طاقت یہ کہ کلام کرت رب ان تعذبہم عبادک فا ان تعذبہم فا انہم عبادک اگر سے بند سے تک عذاب دیون ام چون بند و ان تغفر لہم اگر سے بندن معاف کرک فا انکا انت العزیز الحکیم تو چک عزیز قوت طاقت تھاون وول رب شکا سوال کرن وول کی لا یسأل وہم یسألون قرآن مجید اکویہم سورہ مبارک سورۃ الانبیاء سمز رب کرا بیان لا یسأل وهم یسألون رب سکت کہیں سوال کرت رب ایک سائر نے سوال کرت اس قرآن رب سے نسپرسا سکت کہیں بیرت گو رب نے زندگی دیت دعا کرو پنیس ربس
رَبَا یہِ دِیِو اَسہِ اِسلامَس پٮ۪ٹھ گُزارنہٕ توفیٖق. یہِ چھِ مےٚ اَصٕل پٲٹھۍ پَتہ بہٕ کَتہِ چھُس خۄطبہٕ دِوان. مےٚ چھِ تِم نوجوان بٕتھِ کَنۍ یِم علمَس منٛز عملہِ منٛز پرٛٮ۪تھ کُنہِ منٛز چھِ برونٛٹھ. الحمدُاللہ علم عمل دُنیٲیی اعتبار سارے لحاظ. ییٚتہِ تُہۍ بَنٲیِو یُتھ مِزاج, چھُس بہٕ تۄہہِ گُزٲرِش کَران وارتھ دِوان دیانَس, تُہۍ بَنٲیِو یُتھ مِزاج مولوی صٲبَس گژھِ تھوٚد وَتھنہٕ برونٛٹھ پَتہ آسُن اگر مےٚ سُہ کانٛہہ کَتھ وَتھ ماے تہٕ مِلَن سَرَس آے فرق. تٔمِس مولوی صٲبَس گٔژھۍ تُہۍ دَپٕنۍ مٮ۪مبَر کَر حظ اَمہِ پٮ۪ٹھ وَسٕس پَتھَر, کیٛازِ اَسہِ چھِ ماجَن آلرٔڈی دِل چھَلنہِ, بیٚیَن بٲے جُدا, ماجہِ گوٚبُر جُدا, یہِ درٛاو سِٹیجَس پٮ۪ٹھ تقسیٖم کَرنہِ, پھَلٲنۍ چھِ پھَلٲنۍ چھِی نہٕ, بہٕ چھُس پھَلٲنۍ چھِی نہٕ, پھَلٲنِس تَرِ جنت ہیٚستٲنِس تَرِ یی, اٮ۪تھارٹی نِمٕژ پنٛنِس اَتھَس کٮ۪تھ. مےٚ چھِ پَتہ مےٚ چھِ سُہ مِلَتٕکۍ نوجوان بٕتھِ کَنۍ, یِم مِلَتٕکۍ جوان پرٛارَکھ چھِ اَسہِ بَنہِ نہ کینٛہہ. البتہ توحیٖد بیان کَرنے سے مومِن رُک نہیں سکتا, کَٹ سکتی ہے گردن مگر چُک نہیں سکتا. اَتھ کَتھِ پٮ۪ٹھ چھُس نہٕ بہٕ محتاج کہِ بہٕ حظ یِمو تۄہہِ خۄطبہٕ دِنۍ. توحیٖد بیان کَرنے سے مومِن رُک نہیں سکتا, کَٹ سکتی ہے گردن مگر چُک نہیں سکتا. یُس بہٕ پنٛنہِ اعتبار پَنُن تۄہہِ دعوا وَنہٕ, توحیٖد چھِ سرمایہِ, توحیٖد چھِ رۄب سُنٛد سرمایہِ اَسہِ, یَتھ پٮ۪ٹھ فٲصلہٕ کَرِ رۄبہٕ. رَفُل یدینَس پٮ۪ٹھ چھِنہٕ فٲصلہٕ, آمِن بِل جہرَس پٮ۪ٹھ چھِنہٕ فٲصلہٕ, یہِ چھِ سُنتِ مُطہرہ پاک ٹوٹ سُنت حضرتِ محمد رسول اللہ. فٲصلہٕ چھِنہٕ اَتھ پٮ۪ٹھ, فٲصلہٕ چھَنہٕ رنٛگَس پٮ۪ٹھ, فٲصلہٕ چھَنہٕ دولتَس پٮ۪ٹھ, فٲصلہٕ چھِ توحیٖدَس پٮ۪ٹھ. ژوس کھا مےٚ مانا, لِہذا سِٹیجَس پٮ۪ٹھ پَزِ وَنُن رۄب سُنٛد کلام بیٚیہِ فرمانہِ محمد رسول اللہ. یِتُے یوت ہے گژھِ. مےٚ اوس کلاس کُنہِ مسجِد منٛز یور یِنہٕ برونٛٹھ, یور یِنہٕ برونٛٹھ اوس مےٚ کلاس, کلاسَس منٛز گوٚو مےٚ سوال, واریاہ ٲسۍ مسجِد منٛز واریاہ زیادٕ, ییٚکیٛاہ وٕنۍ اوٚڑ گنٛٹہٕ گنٛٹہٕ برونٛٹھ درسَس دوران, دۄنوَے وَتہٕ آسہٕ مےٚ بٕتھِ کَنہِ, بہٕ ہٮ۪کا تَتٮ۪ن رولہٕ گۄڈ تہِ ؤنِتھ پَنُن پَنُن بَچاونہٕ باپَتھ, بہٕ ہٮ۪کا تَتٮ۪ن حق تہِ ؤنِتھ. مےٚ دوٚپمَس تۄہہِ حظ گوٚو یہِ چھِ, سُہ اوس دوٚیِم دَرَس تَتہِ دوٚیِم, مےٚ دوٚپمَس کَتھ بوز حظ کَلہِ, یِتُے یوت ہیٚکہِ گٔژھِتھ, ترٛیٚیِم دَرَس ہیٚکہِ نہٕ گٔژھِتھ, بیٚیہِ ہیٚکیٛاہ کیٚنٛہہ گٔژھِتھ, ہَسا ترٛیٚیِم دَرَس دِموٕے نہٕ, مگر وَنَے بہٕ تی یہِ بہٕ ذِمہٕ دار ٹھہرووُس حضرت رسول اکرمن صلی اللہ علیہ وسلم, مگر تٔمۍ بٲے کوٚر تسلیٖم, دوٚپُن یی چھُ حق. لِہذا کَتھ آے, مگر وَنَن وٲلِس گژھِ بصارت آسٕنۍ, وَنَن وٲلِس گژھِ وِجن آسُن. اکھ مِثال دِمہٕ بہٕ, شیٚہ ہجری منٛز گژھِ صُلح حُدیبیہ, صلح یُس صُلح حُدیبیہ شیٚہ ہجری ہُنٛد, علی رضی اللہ تعالیٰ عنہ اوٚنُکھ دوٚپہَس صلح چھُ کَرُن مُشرِکن سۭتۍ, علی صٲب رضی اللہ تعالیٰ عنہ اوٚن ورُکھ أمِس لیکھُن مہاد بانڈ, لیکھُکھ یہِ ہسا چھِ یِمن درمیان تہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس درمیان, یِمو ترٛاو أتھی اعتراض, دوٚپُکھ یہِ کیاہ لیوٚکھو محمد رسول اللہ, تُہۍ لیوٚکھو محمد بن عبداللہ, اَسہِ چھِنہٕ یہِ رسولٕے تسلیٖم کران, ییٚلہِ نہٕ اَسہِ یہِ رسولٕے کوٚر تسلیٖم تہٕ تُہۍ کیٛاہ چھُو لیکھان محمد رسول اللہ, تُہۍ لیکھِو محمد بن عبداللہ. علی رضی اللہ تعالیٰ عنہ دوٚپ بہٕ نہ حظ لیکھ نہٕ, بہٕ نہ حظ مِٹان, مےٚ لیوٚکھ رسول اللہ صلی اللہ علیہ وسلم, بہٕ کَتہِ مِٹاو. عمر صٲب دوٚپ أسۍ چھِنہٕ حظ حقس پٮ۪ٹھ یا رسول اللہ, اوا عمر صٲب أسۍ حقس پٮ۪ٹھ, تیٚلہِ کیازِ حظ چھُو مِٹاوا, فرماس عمر صٲبا صلح چھُ کَرُن, ژٕ لیکھ یہِ چھُ مُشرِکن درمیان تہٕ محمد رسول اللہ, یعنی ژٕ لیکھ محمد بن عبداللہٕے, لیوٚکھُکھ محمد بن عبداللہ, پیغمبر سٕنٛز بصارت سٲری پٔرِو صلی اللہ, پیغمبر سُنٛد وِجن صلی اللہ, لیوٚکھُکھ مُشرِکن درمیان تہٕ محمد بن عبداللہس درمیان. عمر صٲب روٗد خاموش, علی رضی اللہ تعالیٰ عنہ روٗد خاموش, ییٚتہِ اگر صدرِ محترم کَتھ کَرِ نہ, پانٛژو آسہِ اعتراض کوٚرمُت, ییٚتہِ کیٛاہ چھِ زٕچھِس قدر, دوٚپُکھ تۄہہِ ووٚنوُ محمد بن عبداللہ, یی حظ لیکھو شیٚہ ہجری منٛز, پیغمبر صٲبن ہوو صبر پیشنس, دوٚپُکھ نہ صلح چھُ کَرُن, منٛزٕ چھِ گژھان سَتھ ہجری ٲٹھ ہجری منٛز چھِ گژھان فتح مکہ, سٲری پٔرِو اللہ اکبر, فتح مکہ چھِ گژھان صرف اکھ ہجری ترٛٲیِتھ ٲٹھ ہجری منٛز,
کُنہِ ساتہٕ چھُ اگر باسہِ یَتَس گُنجٲیِش، أسۍ دَپان نہ حظ کِہیٖنۍ حظ اَنہِ. مٲلِس دوٚپُن ریڈیو کَر بنٛد، وۄنۍ بہٕ دُبارٕ وٕچھِتھ گٮ۪وُن بوزان. أمۍ کَہَن شَتَن فِلِپَس ریڈیو اوٚنمُت شوقہٕ سان، یہِ تَتھ یٔڑ سۭتۍ رَٹان. أسۍ چھِنا نہٕ ریڈیو پَتہٕ رَٹان شوقہٕ سان سیٖنَس سۭتۍ، تَتھ سُہ بیگ تہِ اَنان بَنٲیِتھ. گوٚبُر درٛاو، واز بوزَن وول درٛاو، بٔیا تُہۍ درٛاو. والِد صٲبَس پیمَس نِندٕر رٲژ ٲس کَہہِ بَجہِ تہٕ اَتھ چَلا سِٹیشنَس پٮ۪ٹھ گٮ۪وُن. أمے دیُت لَبہِ دٔرِتھ فِلِپَس ریڈیو، أمے دیُت لَبہِ دٔرِتھ صُبحٲے ریڈیو تِم سٮ۪لہٕ ہُپٲرۍ میگنٮ۪ٹ خبر کَپٲرۍ. ہے یَتھ کَتہِ گٮ۪وُن چھا بوزان؟ ژےٚ دِیِن توٚرمُت سَمٕجھ، یہِ چھُ جٲہِل، یہِ چھُ فَسٲدۍ. گَرِ پَردٕ ژَٹٕنۍ، کَلٲڈ ٹی وی دِنۍ بۄن دٲرۍ دٲرۍ، بہٕ چھُس ہِٹلَر. اگر مٲلِس ژٕ کَہَن شَتَن ہُنٛد ریڈیو پھٕٹراوَکھ پوٗرِ عُمرِ وَنُس تَو یہِ زانٛہہ مٲنی نہٕ، پوٗرٕ زِندگی وَنُس سُہ نہٕ زانٛہہ مٲنی نہٕ، کیٛازِ تٔمِس لوگ نہ تکلیٖف. اَسہِ گژھِ پرٛٮ۪تھ اَندٕ اخلاق تہٕ کِردار آسُن یُس دیُت رسوٗلِ اکرمَن. خۄطبہٕ چھُ طویٖل، بوزوا اِنشاء اللہ. خۄطبہٕ چھُ واریاہ طویٖل گَرِ کوٚرمُت تَیار اِنشاء اللہ، صرف نوجوانَن پٮ۪ٹھ، اُمَت چَن کورِ یہِ چھَس پٮ۪ٹھ تہِ یَلَے، اَسہِ چھےٚ ماجہِ بیٚنہِ تہِ بوزان الحمدُاللہ. کیٛازِ بہٕ چھُس اَنان مِکٕس دۄنوَے خٲطرٕ ٹاپِک بَنٲیِتھ. یِم بہٕ تۄہہِ حدیٖث وَنہٕ، اَتھ کٔرۍزِ ذوقہِ کھۄتہٕ زیادٕ رٲچھ، یہِ تھٲیزِ دِلَس منٛز محفوٗظ، پَتہٕ ؤنۍزیو باقٕیَن مُسلمانَن. دعا کَرو پنٛنِس رۄبَس شُروَس منٛز، رۄبا سارنٕے کٔرِو اِخلاص عطا، یَتھ جماعتَس پٮ۪ٹھ کٔرِو پَنٕنۍ رحمت عطا، سکوٗن عطا. رۄبا یہِ جماعت وَلُن پنٛنہِ رحمت سۭتۍ. اگر کانٛہہ بٮ۪مار رۄبا وٕنۍ دِ شِفا، اگر کانٛہہ قرضدار تٔمِس کٔرِو قرضَس پَروَردِگارَن اَکھ وُتھٲمیٖن. قیامت یُس اَٹَل چھُ، کانٛہہ ہیٚکہِ نہٕ اِنکار کٔرِتھ. بہٕ آوُس پنٛنِس ٹاپِکَس کُن، أکِس جُملَس پٮ۪ٹھ کٔرۍزیو غور. اِذا کانا یوم القیامۃ ماجہ الناس بعضہم فی بعض، فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم، لوگ ٹھاٹھے مارتے ہوئے سمندر کی طرح ہوں گے قیامت کے دوہ. یاتون یوم القیامۃ، لوک یِن قیامت کے دوہ، بعضہم فی بعض، یہ لوک سٲری یِن. فیاتون آدم، لوک یِن آدم علیہ السلامس نِش. یا آدم، اے آدم صبا، اشفع لنا الی ربک، تر ربس نِش کر سفٲرِش، ژٕ بنونکھ ربن پنٕنیو اتھو، اشفع لنا الی ربک. آدم علیہ السلام، آدم علیہ السلام دی جواب، دپ لستو لہا ان ربی عز و جل قد غضب الیوم لم یغضب مثلہ قبلہ، فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم. آدم علیہ السلام دی جواب، ان ربی عز و جل قد غضب الیوم، میون رب چھُ آز غضبس منٛز، میون رب چھُ غضبس منٛز. لم یغضب مثلہ قبلہ، یُتھ غضبے چھُنہٕ مےٚ زانٛہہ رۄب سُنٛد وٕچھمُت، یُتھ رۄبس آز چھُ غضب قیامت کہِ دۄہ. لستُ لہا، بہٕ ہیٚکہٕ نہٕ کِہیٖنۍ کٔرِتھ. ییٚلہِ آدم ترٛایہِ برٛاتھ پَنٕنۍ علیہ الصلاتُ والسلام، آدم علیہ السلام دوٚپ لستُ لہا، بہٕ ہیٚکہٕ نہٕ کِہیٖنۍ کٔرِتھ. وَلَکِن علیکُم بی اِبراہیٖم فَإِنَّهُ خَلِیلُ الرحمٰن، چھُ بُخاری کہِ الفاظ. دَپیٚکھ وَلَکِن علیکُم بی اِبراہیٖم فَإِنَّهُ خَلِیلُ الرحمٰن، تُہۍ گٔژھِو اِبراہیٖم صٲبَس نِش. فَإِنَّهُ خَلِیلُ الرحمٰن، تٔمِس اوٚن رۄبَن خلیٖل. ییٚلہِ لوٗکھ گژھن اِبراہیٖم علیہ السلامَس نِش، یا اِبراہیٖم اشفع لنا الی ربک، رۄبَس نِش کَر تہٕ سُفٲرِش، ژٕ چھُکھ بَنونَکھ رۄبَن پَنُن خلیٖل. اِبراہیٖم علیہ السلام دِی واپَس جواب، دَپہِ لستُ لہا، مےٚ چھَنہٕ طاقت، دَپہِ بہٕ ہیٚکہٕ نہٕ کِہیٖنۍ کٔرِتھ. ییٚلہِ برٛاتھ ترٛایہِ اِبراہیٖم علیہ السلام، تخیل یا عبداللہ، حدیث کٔرِو سٲرسٕے غور، ییٚمۍ نہٕ پنٛنِس نِچیَس وٕچھ، ییٚمۍ اِبراہیٖم علیہ السلامَن نِچیَس وٕچھ تہٕ ییٚمِس رۄبَن ووٚن یا اِبراہیٖم قد صدقت الرؤیا، ژےٚ کوٚرُت خواب برابر، ژےٚ کوٚرُت خواب برابر. سلام علی اِبراہیٖم، ییٚمِس رۄب سوے سلام، ییٚمِس رۄب سوے سلامتی، ییٚمۍ پَنُن گوٚبُر وٕچھ تہٕ ذبح کَرنَس، سُے خلیٖل الرحمٰن چھُ وَنان لستُ لہا، بے شا طاقت. وَلَکِن علیکُم نوح،
تُہۍ گٔژھِو نوح علیہ السلامَس نِش. یُتھُے نوح علیہ السلامَس نِش أسۍ گژھو أسۍ تَتھ منٛز چھُ تُہۍ تہِ تہٕ بہٕ تہِ. ییٚلہِ أسۍ نوح علیہ السلامَس نِش گژھو لوٗکھ وَنان نوح علیہ السلامَس یا نوح رۄبَن وَننَے ژےٚ قۄرانَس منٛز اِنَّہُ کانَ عَبْدًا شَکُورًا. قۄرانِ مجیٖدُک 17 سورہ مُبارک سورہ بنی اسرائیٖلَس منٛز رۄب کَران بیان نوح علیہ السلامَس مُتعلِق. رۄب کَران نوح علیہ السلامَس مُتعلِق بیان اِنَّہُ کانَ عَبْدًا شَکُورًا. نوح حظ اوسُے رۄب سُنٛد شُکُر گُزار بنٛدٕ یا رسول اللہ. ییٚمِس رۄب وَنہِ پَنُن شُکُر گُزار بنٛدٕ مقام کیٛاہ آسہِ, مرتب کیٛاہ آسہِ؟ اِنَّہُ کانَ عَبْدًا شَکُورًا. ییٚلہِ نوح علیہ السلامَس نِش تُہۍ تہٕ بہٕ گژھو, اے نوح صبا ژےٚ ووٚن مےٚ رۄبَن عَبْدًا شَکُورًا شُکُر گُزار بنٛدٕ, اِشفا لنا الی رۄبِک سفٲرِش کَر تہٕ. نوح علیہ السلام دِی واپَس جواب, دَپہِ لست اللہ مےٚ چھےٚ طاقتٕے. ہے بُخاری الفاظ, دَپہِ لست اللہ مےٚ چھےٚ طاقتٕے. تُہۍ گٔژھِو موسیٰ علیہ السلامَس نِش. یُتھُے أسۍ موسیٰ علیہ السلامَس گژھو, یا موسیٰ آدم علیہ السلام وَتہِ پیغا انبیاء کرام, تُہۍ گٔژھِو موسیٰ علیہ السلام فاینو کلیم اللہ. تُہۍ گٔژھِو موسیٰ علیہ السلام سُہ چھُو کلیم اللہ, سُہ اوسُو رۄبَس سۭتۍ کَران کلام. یُتھُے أسۍ موسیٰ علیہ السلام نِش گژھو, موسیٰ علیہ السلام دَپہِ لست اللہ مےٚ چھَنہٕ طاقتٕے. تُہۍ وٕچھِو تۄہہِ تہٕ مےٚ کٕم کٕم کَرَن جواب. اَسہِ کَرِ آدم علیہ السلام جواب, اَسہِ کَرِ نوح علیہ السلام جواب, اَسہِ کَرِ اِبراہیٖم جواب, اَسہِ کَرِ موسیٰ علیہ السلام جواب. مگر لاسٹَس پٮ۪ٹھ یی وَننہٕ اِزہب اِلہ, وَننہٕ یی اِزہب اِلہ عیٖسا, اِزہبو اِلہ, اِزہبو اِلہ گَرِ. تُہۍ کٔرِو عیٖسا علیہ السلامَس نِش, عیٖسا علیہ السلامَس نِش یُتھُے گژھو, عیٖسا علیہ السلام دَپہِ لست اللہ مےٚ چھَنہٕ طاقتٕے. کٔژَن نِش گژھِ جواب؟ آدم, موسیٰ, عیٖسا, اِبراہیٖم, نوح. یِم دَپَن سٲری انبیاء کرام لست اللہ أسۍ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ. اِن ربی قد غضب الیوم غضبًا لم یغضب مثلہ قبلہ. سٲری وَنن سون رۄب چھُ آز غضبَس منٛز, ژٕ چھُکھا أزکِس زلزلَس کھۄژان؟ ژٕ کھۄژ تَمہِ دۄہ ییٚمہِ دۄہ چون تہٕ میون رۄب آسہِ غضبَس منٛز. ییٚتہِ انبیاء کرام وَنن سون رۄب چھُ غضبَس منٛز, لم یغضب مثلہ قبلہ, یُتھ غضبے اوس نہٕ زانٛہہ رۄبَس. وَنان ژٕ زانٛہہ دَپَکھ ویٖڈیو وٕچھا وٕچھا مےٚ کیٛاہ پیٚو, مےٚ کیٛازِ چھُ رۄبَس برسوان عذاب, وہ آپ کو محلت دے رہا ہے. نہ تَگہِ تٔمِس, تٔمِس تَگَکھ ژٕ أتی عاما بَناوُن, موبایل روزی اَتھسٕے کیٚتھ. عیٖسا علیہ السلام وَتھِ دَپہِ اِزہب اِلا محمد الرسول اللہ الصلوات ربی وسلام علیہ. عیٖسا علیہ السلام وَنہِ اَسہِ, باقٕے وَنان تُہۍ گٔژھِو ہیٚمِس ہیٚمِس ہیٚمِس, عیٖسا علیہ السلام وَنہِ فاینٔلی اِزہب اِلا محمد الرسول اللہ. تُہۍ گٔژھِو پنٛنِس سیدَس نِش, پنٛنِس سردارَس نِش, حضرت رسول اکرمَس نِش. میون مول موج ٲسِن قۄربان, میٛٲنۍ اولاد, ییٚلہِ رۄب سوزِ مےٚ اولاد, میٛٲنۍ اولاد, میون جان, میون مال, میٛٲنۍ دولت سٲرٕے ٲسِن قۄربان رسول اکرمَس صلی اللہ علیہ وسلمَس. یا رسول اللہ صلی اللہ علیہ وسلم, انت امام المرسلین, تُہۍ چھِو امام المرسلین, امام الانبیاء, خاتم النبیین, اشفا لنا الی ربک سفارش کر حضرت یا رسول اللہ صلی اللہ علیہ وسلم. عرشس بنہِ کر, عرشس بۄنہٕ کَنہِ کر سجدہ حضرت رسول اکرم صلی اللہ علیہ وسلم. رۄب وَنیٚس, رۄب وَنیٚس, عرفا رسہٕ کیٛاہ محمد سارِ مُبارک تُل حظ تھوٚد, سل منٛگ حظ تہٕ تا بہٕ کَرے عطا, اِشفا سفٲرِش کر حظ تہٕ شفا بہٕ کَرے سفٲرِش قبوٗل. کیٛاہ گوٚو تٔمۍ سٕنٛدِس اُمتِس؟ اے کوٚمِنٹٕے حظ چھا کَرٕنۍ, لڑٲیی حظ چھا ژوٚوٕے؟ اَسہِ حظ چھِ تہِ کَرُن ییٚمہِ سۭتۍ سارِ مُبارک تھوٚد روزِ رسول رحمتَس صلی اللہ علیہ وسلم. وَنان پیغمبر صٲبَس یی وَننہٕ, اِن کلا تدری ما بدلوا, اِن کلا تدری ما احدثوا بعدک. سورُے اوس سہلٕے, سورُے اوس سہلٕے, مگر اکھ چیٖز چھُ یُس مےٚ دِلَس منٛز چھُ سخت غم یُس بہٕ تۄہہِ تِمَن تہِ واتناو. پیغمبرَس یی وَننہٕ حوضِ کوثرَس پٮ۪ٹھ, اِن کلا تدری ما بدلوا, تۄہہِ چھُو نہٕ پَتہ أمۍ کو یِمو کۭژاہ تبدیٖلی کٔر. اِن کلا تدری ما احدثوا بعدک,
تۄہہِ چھُو نہٕ پَتہ تۄہہِ پَتہٕ کیٛاہ کوٚرمُکھ. ژےٚ تہِ مےٚ کَریٛاو کَریٛاو پَنٕنہِ کَرے پانَس وٲرٲنی. اگر اَسہِ کَریٛاو اَسہِ کَریٛاو پانَس وٲرٲنی, مگر چٲنۍ تہٕ میٛٲنۍ وٲرٲنی پے بوزٕنۍ رسول رحمتَس. اَمہِ خٲطرٕ روز تَیار, وَنہٕ چانہِ سۭتۍ سارے مُبارک بۄن کُن پے ترٛاوُن رسول رحمتَس, بیٚیہِ ژھانٛڈکھا جنت, بیٚیہِ ژھانٛڈکھا کَوثر. او ژٕ کَر سا حدیث مُبارک یاد, فرموکھ یُس رَبُ صِرات بَنہِ ظہرے جہنم. بُخاری روایت, یُس رَبُ صِرات بَنہِ ظہرے جہنم. فرموکھ جہنم چھا پُل صِرات, پُل صِرات چھِ جہنمَس پٮ۪ٹھ, تَلہٕ چھِ جہنم, پٮ۪ٹھ کَنہِ چھِ پُل صِرات. بُخاری الفاظ. فرموکھ اَنا و اُمتی اول من یُجیزہا, فرموکھ بہٕ تہٕ میٛٲنۍ اُمت کَرو گۄڈنٮ۪تھ پُل صِرات پار. تۄہہِ چھا سَمٕجھ تَران حدیٖث؟ اَنوا اُمت یہِ اول من یُجی زہا, بہٕ تہٕ میٛٲنۍ اُمت کَرو گۄڈنٮ۪تھ پُل صِرات پار. گۄڈنٮ۪تھ کَرِ پُل صِرات پار أسۍ تہٕ سون رحبر محمد رسول اللہ. وۄنۍ کیُتھ گژھِ یہِ اُمت یہِ آسُن, وۄنۍ کِژھ گژھِ یہِ اُمتٕچ کوٗر آسٕنۍ, کاش یہِ اُمتٕچ کوٗر آسہِ تِژھٕے. یہِ صحیح بُخاری کِتاب المرزا کہِ حوالہٕ کوٚر بیان حضرت رسول اکرمن صلی اللہ علیہ وسلم. ابن عباس عطا بن ابی ربا یُس تابعی اوس, عطا بن ابی رباس ووت اکہِ دۄہ ابن عباس. ابن عباس ووت تابعیس عطا بن ابی رباہس, دوٚپنس بہاویہ جنتی خاتون. کیٛاہ حظ ووٚنس؟ بہاویہ جنتی خاتون. عطا بن ابی ربا ربا ووتھُس واپس, دوٚپنس کُل تہٕ بلا, دوٚپنس ہاو, دوٚپنس ہاو, دوٚپنس ہا زیٖل مر اتُ سودا, دوٚپنس أکی کرٛہنہِ رنٛگٕچ خاتوٗن, أکی کرٛہنہِ رنٛگٕچ خاتوٗن, یہِ چھِ جنتی خاتوٗن. ہا زیٖل مر اتُ سودا. عطا بن ابی ربا چھِ نظر ترٛاوان کرٛہنہِ رنٛگچہِ خاتوٗنہِ کُن, ییٚمِس مُتعلِق ابن عباسن ووٚن یہِ جنتی خاتوٗن رضی اللہ عنہما. دوٚپنس کیٛازِ؟ دوٚپنس یہِ کرٛہنہِ رنٛگٕچ خاتوٗن آے اکہِ دۄہ خدمتس اندر حضرت رسول اکرم صلی اللہ علیہ وسلم, دوٚپُن یا رسول اللہ صلی اللہ علیہ وسلم انی اسرعو و اتکشفو فد اللہ. اللہ اکبر, کرٛہنہِ رنٛگٕچ خاتوٗن وٲژ رسول رحمتس صلی اللہ علیہ وسلم, دوٚپنس انی اسرعو و اتکشفو فد اللہ, دوٚپنس مےٚ حظ چھُ دود, مےٚ چھِ مِرگی یِوان یا رسول اللہ صلی اللہ علیہ وسلم, یُتھُے مےٚ مِرگی چھِ یِوان واتان کَشپو بہٕ چھُس گژھان ننٛگہٕ, دعا کَر حظ رۄبَس یا رسول اللہ صلی اللہ علیہ وسلم, مےٚ گوٚژھ رۄب دیُن شِفا. پیغمبر صٲب وٲتۍ أمِس واپَس أمِس خاتوٗنۍ, فرمٲس اِن شے تہِ صبر تہِ وَلَکِل جنہ, دوٚپنَس اگر دٲدِس پٮ۪ٹھ کَرَکھ صبر جنت دِی پَروَردِگار. اِن شے تہِ صبر تہِ وَلَکِل جنہ, حدیٖث پیٚیا مےٚ یاد, مگر یہِ مٮ۪سیج مہ واتہِ کٲنٛسہِ تامَتھ, یہِ گژھِ پَتہٕ لانٛگ, تَوَے کَرٕ بہٕ تہٕ مُکمل گۄڈٕ حدیٖث, نَتہٕ چھِ مےٚ اَتھ وَلہٕ کہِ اِنشی تہِ صبر تہِ وَلہٕ کہِ جنَس پٮ۪ٹھ حدیٖث وَنُن لٲزمی, سُہ لَگیو تۄہہِ واریاہ بَکار, سُہ تہِ آز خاص کَر. اگر دٲدِس پٮ۪ٹھ کَرَکھ صبر وَلہٕ کِل جنہ, جنت دِی حضرتی لَچہِ لَچہِ, وۄنۍ اگر نہٕ صبر چھِ کِہیٖنۍ تیٚلہِ کٔرِو دُعا حضرتِ محمد الرسول اللہ صلی اللہ علیہ وسلم. أمۍ کوٚر مَشوَر, دوٚپُن بہٕ حظ کَرٕ صبر یا رسول اللہ, کُجا دود کُجا جنت, دود حظ روزِ بختی یا رسول اللہ, جنت حظ میلہِ اَبدن اَبدا, دوٚپُن بہٕ حظ کَرٕ صبر. یہِ درٛاے تہٕ واپسا بیٚیہِ, دوٚپُن توتہِ حظ چھِ مےٚ اَکھ عرض, توتہِ کَریو رۄبَس دعا, ییٚلہِ مےٚ دود آسہِ کَران, ییٚلہِ بہٕ برٛہنہٕ آس گژھان, ییٚلہِ نہٕ مےٚ پانَس کَلَس پٮ۪ٹھ ڈُپٹہٕ آسہِ روزان کیٚنٛہہ, پَلو آسَن برابر روزان دادِ عیٖز کیٚنٛہہ, رۄبَس کٔرِو دُعا دادِ عیٖز گژھَس نہٕ ننٛگہٕ گژھٕنۍ یا رسول اللہ. یہِ دُعا کٔرۍتو توتہِ رۄبَس, دادِ عیٖز گوٚژھُم پَردٕ روزُن برابر. یہِ چھا أزِچ کوٗر یُس شرٛنٛز فالَس پٮ۪ٹھ سٮ۪لفی تُلۍ, یہِ چھا أزِچ کوٗر یُس شرٛنٛز فالَس پٮ۪ٹھ سٮ۪لفی تُلۍ, ژےٚ تَجی سٮ۪لفی ٲس تُلٕنۍ,
ژےٚ کہِ توٚتنٲری ٲس لاگٕنۍ چھِ چپلیا لاگان ٹِک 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 گامَس نِش تھاوان پانَس کُن، بہٕ ہسا چھُس پَکان، برٛکھ لگی کُنہِ جایہِ سِکِمٕز تہِ رَٹنَے نہٕ. یہِ چھُ مول یُتھُے، یہِ چھِ ماج یِژھٕے، یہِ چھُ بوے یُتھُے. مَسہِ پٮ۪ٹھ یِم ہسا کِنہٕ چَمرو مَسہِ پٮ۪ٹھ یِم ہسا کِنہٕ موزٕ پٮ۪ٹھ یِم ہسا، ژٕ کر گۄڈٕ گرِ کَنٹرول تہٕ پَتہٕ سالے کَتھ پٮ۪ٹھ یی. أمِس ہسا گرِ دِی نہٕ یہِ درٛامُت ییٚلہِ پَنٕنہِ لوٗکن موزَس پٮ۪ٹھ یی نہٕ مَسا تہِ چَمرَس ہُتھ پٮ۪ٹھ یی. ژےٚ کیٛاہ موزٕ، ژےٚ کیٛاہ مَساس کَرُن؟ پردٕ کَرُن چھُ فرض، ژےٚ نہ فرض کُنہِ تہٕ ژٕ درٛامُت مَسا کَرنہِ. کاش اے اُمت چو کوریو، یہِ چھُ مےٚ جذبہٕ وَنناوان، یہِ چھُ مےٚ دَگہٕ وَنناوان، یہِ چھُ مےٚ یِتھی أنٛدرٕ جذبات. أمِس خاتوٗن کُن ترٛاو نظر، ییٚمہِ تکلیٖفَس منٛز تہِ بے پردٕ گژھُن کوٚر نہٕ برداش. ژےٚ چھَکھ صحت و سلامت تھٲومٕژ رۄبَن، ژےٚ کیٛاہ کوٚرُتھ پنٛنِس حیاہَس، ژےٚ کیٛاہ کوٚرُتھ پنٛنِس پردَس؟ یِہوٚے چھُ تۄہہِ تہِ گُزٲرِش، تُہۍ تہِ بٔنِو حقیٖقی دیٖندار. اِجتِما ما چھِ، اِجتِما کَمہِ باپَتھ چھُ؟ اَسہِ ہا لَگہِ دیٖن پَتہ. ژٕ ترٛاوُم راکھی دۄہ کھۄتہٕ دۄہ، راکھی ترٛاو، کرٛاکہٕ دار واجہِ لاگہِ ترٛاو، کَٹٲے کَر شوٗبہِ دار، پَلو لاگ شوٗبہِ دار. کیٚنٛہہ چھِنہٕ شوٗبا ژےٚ یَتھ پٮ۪نٛٹَس ہَتھ زَدٕ آسَن، ہَتَن جایَن یُس پٮ۪نٛٹ آسہِ لِتھوومُت زَن قیمتَمَت بَلاے، سُہ لاگُن چھی نہٕ ژےٚ شوٗبا. بہٕ ژےٚ ٹوٗپۍ دٲرِتھ آمُت، بہٕ ژےٚ ٹوٗپۍ دٲرِتھ ژےٚ وَنان، کیٛازِ اَتھ چانہِ تہِ میٛانہِ وٲرٲنی یہِ پے پَگاہ بوزُن رسول رحمتَس صلی اللہ. نہ، ییٚلہِ أسۍ مُلاقات کَرو پنٛنِس سیدَس تہٕ سردارَس سۭتۍ، أسۍ گژھو پُر نوٗر آسٕنۍ اِنشاء اللہ. سون لباس گژھِ دیٖندار آسُن، سون کلام گژھِ دیٖندار آسُن، سون وۄتھُن بِہُن گژھِ دیٖندار آسُن. وستہ بَناو تُج، وستہ بَناو تُج، دِتھ ڈِو یوٗرۍ تَلہٕ ڈِو تہٕ پٮ۪ٹھ تُج، کھیٚتُج وَللہ کھیٚتُج، کانٛہہ گۄناہ، کانٛہہ گۄناہ. اَدٕ ژٕ پنٛنہِ دِوان رۄپیہِ 30، آز مےٚ ریٹ ہُریمٕژ شاید آز 30 کار تُلمُت، اَدٕ ژٕ چھَکھ پنٛنہِ 30 رۄپیہِ دِوان، وَللہ اگر گۄناہ چھِ. مےٚ دوٚپ صُبحَس اگر یہِ گاڑِ منٛز اوس یِمَن والہِ شیٖشہٕ بۄن کُن، کھیٚتُج چِڈِو، مگر دیٖنَس تہِ بَنہِ فرما بردار، دیٖنَس بَنہِ فرما بردار. وۄنۍ آسہِ کُنہِ ساتہٕ کٔڑتھٕے ژھٕنان گَرے، وۄنۍ آسہِ أنٛدۍ ہیٚتھ دَپان تُہۍ مۄکلٲیِو جایہِ. بہٕ چھُس یَژھان وَللہ، یِم چھِ وَرَکھ بٔرۍ بٔرۍ، یِم چھِ 3-4 وَرَکھ بٔرِتھ، بہٕ چھُس یَژھان خۄدایا حظ آیہِ صبرَس پٮ۪ٹھ کَتھ، کیٛازِ مےٚ چھُ پَتہ پرٛوگرام مۄکلہِ نا، کینٛہہ بٲے چھِ یِم بٮ۪مار چھِ، کینٛہہ بٲے چھِ یِم بٮ۪مار چھِ. یُس یہِ آو نہٕ اگر ژٕ صبر کَرَکھ رۄبہٕ دِی جنت، اَتھ رٔٹِو تُہۍ بُخاری چھِ اَکھ رِوایت، فرماوا چھُ میون سردار رسول اللہ صلی اللہ علیہ وسلم، من یرید اللہ بہ خیرا یصب منہ، تۄہہِ آسیو یہِ رِوایت پٔرمٕژ، من یرید اللہ بہ خیرا یصب منہ، ییٚمِس سۭتۍ رۄب چھُ یَژھان خٲر، جس کے ساتھ اللہ بلایی چاہتا ہے، ییٚمِس سۭتۍ رۄب خٲر چھُ یَژھان، یصب منہ تٔمِس چھُ کران دٲدِس منٛز مُبتلا. یہِ رِوایت رَٹ بٔلۍ زَن تہِ چون بوے تہِ آسہِ کُنہِ رنٛگہٕ بٮ۪مار، ژٕ مہ کھۄژ، بہٕ ما چھُس گۄنہگار، یہِ چھُ بُخاری کِتاب المرضاہَس اَندَر رِوایت، ژٕ روز اطمینانَس منٛز، ژےٚ چھی کیٛاہ تھامَتھ کالٹی، ژےٚ چھی کیٛاہ تھامَتھ أنٛدرٕ خٲر. من یرید اللہ بہ خیرا، أکِس رِوایتَس منٛز آمُت من یرید اللہ بہ خیرا یفقہہُ فی الدین، ییٚمِس سۭتۍ رۄب خٲر چھِ آسان تَتھ چھِ دیٖنُک سَمٕجھ کَران اَتھا. بیٚکِس رِوایتَس منٛز من یرید اللہ بہ خیرا یصب منہ، ییٚمِس سۭتۍ رۄب خٲر چھِ آسان تَتھ چھِ کَران آزمٲیشہِ منٛز مُبتلا، آزمٲیشہِ منٛز یُس مُبتلا تَس خٲر یَژھان حضرتہِ. اَتھ اوسُس بہٕ شرح اَتھ حدیٖثَس پَران، یۄس تہِ وہم آسہِ، یۄس تہِ ہم آسہِ، یۄس تہِ غم آسہِ، یۄس تہِ بے چینی آسہِ، تَس ہسا چھِ خٲر یَژھان حضرتہِ رۄب العالمیٖن. ابشر خۄش خبری، وۄنۍ ژٕ دَپکھ مےٚ حظ خبر، بہٕ حظ اَکہِ مُصیٖبت منٛز بِلکُل نیران، وٕنۍ حظ بہٕ نیرنَے آسان اَمہِ کھۄتہٕ ژوٚگیُن مُنہِ مُصیٖبت حظ آسان آمُت، ژےٚ چھی خٲر یَژھان رۄب. لِہذا نوجوانو، تٕہٕنٛدِ تہِ میٛانہِ چھِ دیٖنَس چھِ سٲنۍ ضوٚرَتھ، یہِ مسجِد گژھِ یہِ آباد، یِمَن مسجِدَن منٛز گوٚژھ دیٖن اَژُن،
یِتھے کورِ ؤنِو تُہۍ گَرِ دَپُس ہے آزا بوٗز حدیٖث بُخاری شریٖفُک ہے تٔمۍ ہا کوٚر دٲدِس پٮ۪ٹھ صبر یا رۄب یِم سانہِ بیٚنہِ چھِنہ آز بَڑٕ پٲرٲیِتھ نیران تِم چھِ سانہِ بیٚنہِ اُمت چھِ بیٚنہِ میٛانہِ بیٚنہِ وَللہ مگر تُہۍ کٔرۍزیو کَتھِ کُن غور مگر یہِ چھُ مےٚ آسان برابر کَتھ وَننَس منٛز مےٚ وٕچھ اَکہِ دۄہ اَکھ فوٹو اَکھ تَتھ فوٹوَس اَکٕے کوٗر ٲس تٔمۍ سٕنٛدۍ ٲسۍ زٕ فوٹو اَکٕے کوٗر ٲس تَتھ فوٹو ٲسۍ زٕ اَکھ فوٹو ٲس تٔمۍ سُنٛد ماڈلِنٛگ یہِ کۭژاہ ماڈلِنٛگ ٲس کَران مگر تٔمِس اوس نَنیومُت دود تَتھ دوٚپُکھ ڈاکٹر أمِس چھُ کھور دیُن مَستَس سیوٚدُے کٔرۍزیو غور أمِس چھُ کھور دیُن مَستَس اَکھ فوٹو اوس مَس یَتھ پٮ۪ٹھ مَس اوس سَجٲیِتھ أتھۍ سۭتی اوس فوٹو کُس ہیوٗ یَتھ کیٛاہ اوس دِتھ کَتھ پٮ۪ٹھ چھِ اِنسانَس تکبُر مَستَس پٮ۪ٹھا شَکلہِ پٮ۪ٹھا حُسنَس پٮ۪ٹھا اگر ٲکھتی دود نَنہِ نہ یہِ چھُ سورُے مۄکلان لِہذا حُسُن دیٖنے اللہ تعالیٰ شکل دیٖنے اللہ تعالیٰ بِلتی دیٖنے اللہ تعالیٰ مگر یہِ چھُپاو یہِ چھُپاو یہِ زیٖنت رِوایت چھِ ترمیٖزیَس منٛز کِتاب العلمَس اَندَر بوزوا اِنشاء اللہ اِنشاء اللہ تُہۍ وٕچھزیو زٲہدیٖش مُبارک کیٛاہ رَلاوَکھ بہٕ تُہٕنٛدِس علمَس تہِ گژھِ اِضا تُہۍ گٔژھِو یِم بہٕ تۄہہِ یِم زٕ رِوایتہٕ وَنمو نا اِنشاء اللہ تُہۍ گٔژھِو ضٔروٗر سونٛچنَس پٮ۪ٹھ مجبوٗر دُعا چھِ کَران أسۍ تہِ مگر دُعا اوس کَران محمد رسول اللہ صلی اللہ علیہ وسلم پیغمبر صٲبِس دُعاہَس کُن تھٲیزیو غور اللهم انی اعوذ بک من علم لا ينفع ومن نفس لا تشبع ومن قلب لا يخشع ومن دعاء لا يستجاب لها تُہۍ دُعا کیٛاہ چھُ دعا چھُ مَنٛگان سرورِ کایِنات حضرت رسول اکرم صلی اللہ علیہ وسلم رۄبا پناہ چھی مَنٛگان محمد الرسول اللہ صلی اللہ علیہ وسلم تٔمۍ علمہٕ نِش یُس علم نہٕ نفع دی یہِ گوٚو رۄبا تٔمۍ علمہٕ نِش سۭتۍ پناہ مَنٛگان یُس علم نہٕ نفع دی یُتُے یوت نہٕ کینٛہہ وَمِن قلبٍ لا یخشا رۄبا تٔمۍ دِلہٕ نِش ہاٹ دِل رۄبا تٔمۍ دِلہٕ نِش یی پناہ مَنٛگان محمد الرسول اللہ صلی اللہ یَتھ دِلَس منٛز رۄب سُنٛد خوف آسہِ اللہ اکبر رۄبا تٔمۍ دِل نِش یی پناہ مَنٛگان محمد رسول اللہ صلی اللہ یَتھ دِلَس منٛز رۄب سُنٛد خوف آسہِ تُہۍ دعا پیغمبر صٲب اللہم انی اعوذ بک من نفس لا تشبع رۄبا تٔمۍ نفسہٕ نِش یی پناہ مَنٛگان محمد الرسول اللہ صلی اللہ علیہ وسلم یُس سیر گژھِ اللهم انی اعوذ بک من دعاء لا یستجاب لها رۄبا تٔمۍ دعا نِش یی پناہ مَنٛگان حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم یُس دعا نہٕ قبوٗل گژھِ تُہۍ میٲنِس سیدَس تہٕ سردار سُنٛد دعا صلوات ربی وسلام علیہ نِماز اوس پَران سون سید تہٕ سون سردار تُہُنٛد تہٕ میون اِمام رسول اللہ صلی اللہ علیہ وسلم اللہ اکبر سبحانک اللہم وبحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک یہِ چھِ اَکھ دُعا بُخاری کِتاب الاذانَس اَندَر چھِ حدیٖث صحیح بُخاری کِتاب الاذان راوی چھُ ابو ہُریرہ رضی اللہ عنہ ابو ہُریرہ دَپان مےٚ ووٚن ییٚلہِ حظ تُہۍ اللہ اکبر چھُو کَران یا رسول اللہ صلی اللہ علیہ وسلم پَتہٕ چھُو تُہۍ کَران پَران دُعا ما تقول تُہۍ کیٛاہ حظ پَران تقبیٖر تحریٖما پَتہٕ یُس حظ تُہۍ دُعا چھُو منٛگان یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ کیٛاہ دُعا منٛگان فرماس اے ابو ہُریرہ تقبیٖر تحریٖما پَتہٕ چھِ دُعا کَران حضرت رسول اکرم صلی اللہ علیہ وسلم یہِ دُعا وَنمو مگر وَننُے یوت چھُنہٕ کینٛہہ تُہۍ کٔرۍزیو دُعا کٮ۪ن الفاظن غور اللهم باعد بینی و بین خطایایا کما باعدت بین المشرق والمغرب اللهم نقنی من الخطایا کما یونک صوب الابیض من الدنس اللهم اغسل خطایایا بالماء والثلج والبرد یہِ اوس دُعا منٛگان تقبیٖر تحریٖما پَتہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ مےٚ طالبہِ علمَن اَتھ دُعاہَس مانے پوٚر مانے گا ربا اللهم باعد
بيني وبين خطاياي كما باعت مشرق والمغرب بين المشرق والمغرب ربا مت گنہس درمیان کر تیز دورر پود پیغمبر سو دعا مت گنہن کر پانوی تیزا دورر پود یتا مشرق است مغرب اس منز باغ دورا یا سبحان اللہ تیو دورر کر رسول رحمت اس صلی اللہ علیہ وسلم است گنہس یوتا دورر چھ مشرق است مغرب اس پانوی یہ دعا چھ اس مانگا ایشا ربس دبا مینش کر تیوت گنہ دور یوتا مشرق تہ مغرب چھ منز پھس اعتراف وش اگر کہ ونی ام چھ گستاخ تمس بوئے چھ یوتی جواب کافی مے ون ایم سی چھ ونا نا ام نے چھ ونا محمد رسول اللہ تمن متعلق چھ ایم اس نا ادب ایون قرانن ما آتاکم الرسول فخذو وما نهاکم عنہ فانتہو یہ تو دیو حضرت رسول اکرم صلی اللہ علیہ وسلم ترجو یم نش منح کرو پن تا ہو تیم نش بچو پن رب زان پن پیغمبر زان توی دعا توی دعا الفاظ توی دعا مانے اد پیغمبر سے یتا دعا منگا دربا گناہ کر می نش دو اس یورا یتا گناہ ماس وچھو تتی اس یورا یتا گناہ ماس دیوان پھیر کوئی منیر کی ایمان والیو اگر دعا استا گیو امین کرون امید چھو انشاءاللہ زیادہ نا امید تے گچھو نہ کی امید چھو پنس ربس پہ یا رب یم تیت مسجد موش یم یمن تمن می آواز واتا یت پر مارچ اپریل اس مس گلاب چھ پھلا تتے پٹ پھل رین رب العالمین یت پر گلاب چھ پھلا تت پٹ این نو تہن دلن بہار پروردگار کہ غم روز دے انشاءاللہ امن غمن چھلی حضرت رب دنیا اس مس تلو سخت دنیا دن یت ونو یت ہکو نہ ونت تے سوری دلس پس اثر سی جنت اس اللہ گوتی پروردگار سوری مشکلات چلن انشاءاللہ دنیا اس مس پی وچو مگر پنو رب زان خطر بوس سنن ترمذی ابواب الصلاۃ اندر حدیث سنن ترمذی ابواب الصلاۃ اس حوالے تھا یا پتہ میں تاوی تے نوجوان سر گسا متکری پس ہن تے اڑن تاوی فون تولا یس بویز بہ ونا چھ پھلن سات کیا کتھ وے مین تس نیر نی چھ بسم سبت بلاک دے بلاک دے سن کیا سلیس تے کیا بلاک دے سوز مل تاو او نا تو یا چھ میں بڑ بوی واللہ بو چھ تان کتر اسا دعا کرا گئی تے جے مین خطر کرا ال پل سرات استارو تار گیس دن رب العالمین تار گیس دن رب العالمین واللہ چھ نٹ واتھا یل پارا چھ تو کروا یقین آگ بوئی چھو میں سچ ہم چھو میں الحمدہ بوئی پنے رشتہ دا رتس مز ہم چھو پرمننٹ بات سدی سانی آسا راتس تو اس نبا گھر کنو زنے واللہ ٹھارا کی اور پت سنچا ونن والیا آئی چھان سے یاران راتس گھر سب اس کیا کر کنو زنے اس نبا دہتی بانا آز پھچک یارس دبک والا آج میں سید راتس مگر سب اسے کنسی زنسی جواب دیون توائی صدار پن پان فرمو رسول رحمتن نا پور پور توجہ میں تون تر مجھ پتہ یتھ وقت وات می انشاء اللہ اشار بہ کر بان پور وشو حدیث اس کون چک اس کس رب مشرو اس کس رب مشرو فرمو اول ما یحاسب بہ العبد یوم القیامت من عمل الصلاۃ یل تہ بہ حدیث تولنا تچ میں پت کن ضرور کا میسج دی لہذا مے تل حدیث مے آس کانت کات لاسس پہ کا نقطہ ون ساروی برو قیامت کی دیات عمل متعلق گڈنت سوال آ سکت متعلق آس نماز یس نماز مز نیر برابر سہ گو کامیاب فقط افلح و انجہ یس نماز مز نیر برابر کی فقط خواب و خسرا سہ گو تباہ تو برباد ونیو سا اس و ربن دیانس تھو اس و ربن نماز پڑھو اس پرو نہ نماز کی یہ کھسا نوز بلا ربس یہ کس کھس پانس اس و ربن
زکات دیو أسۍ دِمو نہٕ زکات کینٛہہ اَتھ پٮ۪ٹھ آسہِ صُبحس سِویر پُنِشمینٹ حظ سزا یہِ چھا یہِ کھسیا بٕلیم لگاوان رۄبَس کِنہٕ یہِ چھِ اَسہِ پانَس خطا ییٚلہِ قیامت کہِ دۄہ نٮ۪ماز یِن تولنہٕ یۄس نہٕ نٮ۪ماز نیرن برابر کِہیٖنۍ فرموکھ فقط خواب اوا کھسیرا سُہ گوٚو تباہ تہٕ برباد اگر نہٕ أمِس نٮ۪ماز درٛایہِ برابر کِہیٖنۍ یہِ چھُنہٕ عذابُک مُستحق أمِس چھُنہٕ عذاب دیُن مگر بوٗزِو حدیٖث یا رب أسی چھِ تِم غلط اِنسان یِمو رۄب مشہوٗر وللہ دٔپِو کیٛازِ فقال رب عز وجل رب وَنہِ پنٛنٮ۪ن فرشتن اے فرشتو انظروا هل عبدي من تطوع فيكمل بها ما انتقص من الفريضه فرمو محمد رسول الله صلى الله عليه وسلم رب وَنہِ فرشتن فرشتو میٲنِس بندس وٕچھو نفل ماشس کہِ نفلو سۭتۍ کٔرِو أمۍ سٕنٛدۍ فرض برابر یہِ گٔے اللہ تعالیٰ سٕنٛز شفقت پنٛنٮ۪ن بندن سۭتۍ میون بند گوٚژھ نہٕ نارس دزُن میٲنِس بندس گوٚژھ نہٕ عذاب لگُن اگر نٮ۪ماز درٛایہِ نہٕ برابر کینٛہہ یہِ چھِ اسہِ فالٹ أسۍ چھِ عذابٕکۍ مُستحق مگر رب سٕنٛز شفقت وٕچھ امہِ ساتہٕ وٕچھ رب سٕنٛز شفقت فرشتو انظروا هل عبدي من تطوع فيكمل بها ما انتقص من الفريضه نفل کٔرِوس اورٕ یور نفل وٕچھوس کیٛاہ ما چھِس یِمو نفلو سۭتۍ کٔرِوس فرض برابر مگر فرض کٔرِوس برابر اَسہِ کُس رۄبہٕ مٔشروٗ اَسہِ کُس رۄبہٕ مٔشروٗ أمی رۄبن دیُت ژےٚ مےٚ آلو حدیث قدسی عن انس بن مالک قال سمعت رسول الله صلى الله عليه وسلم يقول انس رضی اللہ تعالیٰ عنہ کران بیان مےٚ بوٗز فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم پیغمبر صٲب فرماوان رب چھُ کران بیان حدیث قدسی یا آدم انک ما دعوتنی ورجوتنی یا سبحان اللہ یا آدم یہِ چھُ حدیث قدسی یہِ چھُ کتاب الاربعینس اندر تہِ حدیث یہِ چھُ حدیث قدسی رب وَنہِ کیا رب وَنہِ ژےٚ مےٚ یا آدم اے آدم سٕنٛدیو اولادو تتھ منٛز چھِ أسۍ سٲری یِوان تتھ منٛز ماجہِ بیٚیہِ بُزرگ تُہۍ بہٕ سٲری اے آدم سٕنٛدیو اولادو لو بلغت ذنوبک انان السما ثم استغفرتنی غفرت لك ولا ابالی ربنا آدم سٕنٛدِ گوبریا لو بلغت ذنوبک انان السما اگر چٲنۍ گۄناہ آسن آسمانس ٹچ کران اگر چٲنۍ گۄناہ آسن آسمانس ٹچ کران سُہ بستک فرتنی پتہٕ منٛگ ژٕ مےٚ معٲفی غفر تہٕ لکھ ولا اوبالی بہٕ کرے سورُے معاف مےٚ چھنہٕ پروایی پیوان مےٚ چھنہٕ فرقٕے پیوان اگر چٲنۍ گۄناہ آسن آسمانس ٹچ کران پتہٕ منٛگ ہا معٲفی غفر تہٕ لکھ بہٕ کرے معاف ولا اوبالی مےٚ چھنہٕ فرقٕے پیوان ویسے چھِنہٕ أسۍ تیٖتۍ گۄناہ گار کینٛہہ سٲنۍ گۄناہ آسن ٹچ کران کتھ آسمانس مگر دُعا کرو رۄبَس رۄبا وادٕ چھُ تُہُنٛد رۄبا وادٕ چھُ تُہُنٛد چٲنۍ گۄناہ اگر آسمانس کرن ٹچ پتہٕ منٛگکھ معٲفی بہٕ کرے معاف یہِ چھنہٕ فرقٕے پیوان رۄبا وادٕ چھُ تُہُنٛد تُہۍ چھُو وادٕ پٔزیٲرۍ وادس منٛز رۄبا یِم تہِ ییٚتہِ مُسلمان مسجد نیرنہٕ برونٛٹھٕے کٔرزیو سٲنۍ سگیٖرا کبیٖرا گۄناہ معاف برابر گژھِ سۄ سٲنِس یِتھ پٲٹھۍ بچہِ چھِ زیوان تٔمِس چھُنہٕ کانٛہہ گۄناہ آسان تِتھی بنٲیزیو عرشہِ والیا ضروٗر کرِ قبوٗل رۄب العالمیٖن سورہ آل عمران تُہۍ ؤنِو مےٚ ٹایم حظ ایٚکاڈِنٛگلی وَنہٕ بہٕ نہ تُہۍ ؤنِو مےٚ کٔژَن تامَتھ اَذان کٔژِ بَجہِ أسۍ کَرو 8 بجے بنٛد 8 چھِ ٹھیٖک 8 چھِ ٹھیٖک اِنشاء اللہ تھٲے دیان حظ 8 تامَتھ رۄب سُنٛد آلو دیُن حل مِن دایِن حل مِن مُستقبِر حل مِن سایِل أسۍ چھا کانٛہہ سٲیِل چھا کانٛہہ توبہٕ کَرَن وول چھا کانٛہہ منٛگَن وول قبوٗل کَرِ اَسہِ حضرت رۄب العالمیٖن اور أکِس چیٖز کُن دِمہٕ بہٕ ٹچ اِنشاء اللہ تۄہہِ سۭتۍ کَرو اِختِتام قرآنِ مجیٖدُک ترٛیِم سورہ مُبارک سورہ آلِ عمران وَسَارِعُوا إِلَى مَغْفِرَةٍ مِن رَبِّكُمْ وَجَنَّةٍ جنتن ارضها السماوات والارض اعدت للمتقين یِتھ پٲٹھۍ مےٚ تۄہہِ حدیٖث تُلن لاسٹس پٮ۪ٹھ وۄنۍ یِم رۄب سٕنٛز شفقت یُس بہٕ تۄہہِ یہِ لاسٹ 5 مِنٹ نِمو اتھ منٛز آسہِ درس درسس سۭتۍ آسہِ بٔرِتھ یہِ کتھ
رب چھ کران متقینن ہن ذکر متقینن ہن تتہ چھ رب فرماوان متقی یم چھ آسا ول کاظمین الغیظ و یعفون عن الناس متقین چھ اکھ کالٹی اکھ کاظمین الغیظ ام چھ آسان شرارت ژاپن وول یہ چھ متقین کالٹی ام چھ شرارت ژاپن وول بیاکھ کالٹی اکھ چھ متقینن مے چھ اتھ پیٹھ وکرس ڈائریکٹ پور آیتن پیٹھ ہیور بون ما گژھہ مے چھ نقطہ ون توے البتہ پرن گژھہ یہ متقینن ہنز بیاکھ کالٹی ام چھ خرچ کران رب سنز وتہ منز ییم سات تمن آسان چھ تیم سات تمن تنگ دستی چھ آسان تیم سات ام چھ ہر حالس منز کران پرت کن کنڈیشنس منز امن اصل کنڈیشن آسیا خراب آسیا پرت کن حالت وز چھ اللہ تعالیٰ سنز وتہ منز کران انفاق خرچ گو متقی چھ شرارت ژاپن وول و یعفون عن الناس لوکن معاف کرن وول گو اگر اس تہ چھ یژھان متقین اندر داخل گژھن اس پہ شرارت ژاپن اس پہ معاف کرن کالٹی مون اس پہ خرچ کرن تمہ پتہ بوزیو آیت والذین اذا فعلوا فاحشه او ظلموا انفسهم ذکروا الله ومن یغفر الذنوب الا الله توے گس تفسیر پڑھی توے گس تفسیر پڑھی توے گس علماء سوت پکون علماء ول بوزون توے گس قران پرون ایتی اگر کوئی انسان غلط تہ آسن گومت ایچ سوسائڈ کرا ایچ رب سنز ان ربک واسع المغفرہ ایت پے رب سنز وسی مغفرت اس کو نظر تراوی پر قران اس پتا رب بنا متقی چھ خرچ کرا متقی چھ معاف کرا متقی چھ شرارت ژاپا مگر بروکن رب کرا بیان والذین اذا فعلوا فاحشه او ظلموا انفسهم یہ متقی نے ذکر چلا والذین اذا فعلوا فاحشه امن یل کا فاحش کون چھ گس متقی است ہے فاحش کون گچھ سر زد یہ متقین ہن ذکر چلا سچی رب کرا بیان والذین اذا فعلوا فاحشه اگر امن کا فاحش کون سر زد گائی پام چھو اکھ کس دیوا پام چھو دیوا متقی است ہے کہ فاحش کون گچھت رب فرماوا والذین اذا فعلوا فاحشه او ظلموا انفسهم یا ہے کہ پنس پنس ظلم گئیت ظلم متقی است ایک فاحش کم گچھت کا ظلم گچھت کا اتر گچھت سدیا سا پام سوان سا تری ویرتے مگر پت کیا کریا چھ پان پھان سی اچ پھیرت ایم برونٹ کی اس کرون کا ڈسکوریج ایم برونٹ کا اس کرون کا زہر کھنس پامو سچ مگر قران پڑھیو مومن است ہے کا غلطی گچھت ایمان والو متقی انسانو ہیکہ مومن است فاحش کم گچھت ہیکہ مومن است غلط گچھت رب فرماوا ذکر اللہ سچ ذکر کر پات کر رب ان و من یغفر الذنوب الا الله یعنی بندہ میں بغیر کس کریم گو اس کا مزاج اس اس کا سوسائٹی میں من جوان لوال بارے کیس یم ٹو ایک تھ یم گڑو ریزار تو یہ گچ ایکچول آسن کیا خلیل الرحمن سن بہت شاید ہے اس دے اس درس ابو ہریرہ سن تو ہے لوچ ہے اس دے اس درس مطلب کت پے مولوی سر بنا سا حالا کی تیو تا یشر کا ٹائپ کا یعنی کوئی سمجھ غلط گوبن بھو سمجھ ڈیفینڈ کر بشوس ونا سوسائٹی کیا پھر بدل سوسائٹی میں ہے کہ سب دین دارس غلطی گئی سن پام دیاس یہ تو اج متقی سوسائٹی میں ایک سب کوئی سکوائر کھور ڈنگت پتہ گاتن ہے چائی کر دکان او پیش مکان او مئیس ہیکہ مومن اس فاحش گیچت سب اس ایک مولوی صاحب اس پانچ ٹائم نماز پڑھا تھا اس غلطی گیست جمعہ امام صاحب اس غلطی گیست آدم علیہ السلام اس گئی نا غلطی صحاب صاحب آو نا صحاب یاد آئی نا یا رسول اللہ زنا ہو گیا صلی اللہ علیہ وسلم اتت کو نا پات صحاب ان ای زن لی بس زنا بس میری زن میری اجازت بغیر بات کہی پام دتھا سا صرف اخ رب جو کبھی تانا نہیں دے گا ژٕ توب کرکھ نا تانہ چھُم صرف رۄبَے یوت دِوان کہِ دُنیاہٕکۍ لوٗکھ چھِ تانہٕ دِوان مگر یِہوٚے اوس میٛٲنۍ گُزٲرشات مےٚ ترٛٲیمو تۄہہِ کیٚنٛہہ پھوٗل بٕتھِ کَنۍ کیٚنٛہہ حدیٖث حالانکہِ نٮ۪صف کھۄتہٕ زیادٕ چھِ یہِ ٹاپِک موٗجوٗد مےٚ ترٛٲیِو تۄہہِ پھوٗل بٕتھِ کَنۍ رۄب سٕنٛز شفقت اور اِک کرٛٮ۪کٕس وَنہٕ بہٕ لاسٹَس پٮ۪ٹھ اِسلامَس بٔنِو وفادار دیٖنَس بٔنِو وفادار پیغمبر صٲبنٮ۪ن مُبارک کَتھَن تھٲیِو شوٗب خُلاص
وش خلاص كيف بلوان با مول زن اس اخری شاه دیما مرون پرات کنس امش نیچو شان دست پیاد کوئری شان دست پیاد مول تول اترو نیچس اتس باس مول تول ات نیچس ترو اتس باس گبریا فرما برداری کرز زندگی ماس اگر مول اس پانس دینوس تیلی ونس فرما برداری کرز دینوس ماس نتا دون ڈاک سیلز روئی ہمسایس گبریا بین اتھے خیال جملہ رٹ زو ییٚتہِ چھِ واریاہ بٲے تِمَن آیہِ نہ بیٚیہِ ژوٚن دۄہَن پٲنٛژمہِ دۄہ آسہِ تٔمِس آسان بُتھ گوٚمُت بَہہ ترٛکھ بہٕ کھیوٚونَم نہ بیٚیہِ ژورَن دۄہَن سۄ بیٚیہِ دَپان بہتر چھِ اَمہِ کھۄتہٕ وَتہِ پٮ۪ٹھ فٕلَے اوٚورَس تَلہٕ بِہُن یِتھِس بٲے سُنٛد بُتھ نہٕ وٕچھُن کینٛہہ أمِس چھِ بِزٲتی 100 MG آسان خانٛداری کالہٕ دیُتمُت چٲنۍ بیٚیہِ ڈَکیٛاے وۄنۍ أمِس تہِ چھَنہٕ گَرٕ کَرنَس حٲل کینٛہہ ییٚتہِ سونٛچ صحیح چھا کِنہٕ غلط أسۍ چھِ تَتھ گَرٕ وٕچھان أسۍ چھِ مٮ۪نٹَل چَک کَران سارنٕے ہُنٛد مِزاج ژورَن دۄہَن آیہِ نہ بیٚیہِ چٲنۍ بیٚیہِ کَرِ نہٕ گَرٕ گژھ لیکھِتھ دِمَے گَبے نہٕ أمِس بیٚیہِ یہِ مول چھُس نیران یہِ وَنان گوٚبریا دُنیا چھُ مےٚ ترٛاوُن بیٚیہِ نہ تھٲیزِ خیال کُنہِ ساتہٕ مہ یی بیٚیہِ واپَس بیٚیہِ تھٲیزِ خیال گوٚبریا لین دین نہ تھٲیزِ برابر گوٚبریا مرنہٕ پَتہٕ نہ أنۍزِ نہٕ مےٚ نعوذ باللہ جہنم رُتا کٔرۍزِ مےٚ کوٚر مےٚ رُت ژٕ تہِ کٔرۍزِ رُت ژٕ نہ نیرزِ نہٕ خراب کینٛہہ پَتہٕ یہِ کُنہِ ساتہٕ وَنان خُلاس پَتہٕ یہِ کُنہِ ساتہٕ وَنان تٔمۍ مٲلۍ ویسے جنت گار گژھِ نہٕ وَنُن کینٛہہ کیٛاہ گوٚو بٕتھِ أسۍ تھاوو وۄمید سارنٕے دِی جنت برونٛٹھٕے فٲصلہٕ ییٚتی پھلٲنۍ چھِ مطلب جنتی گژھِ نہٕ برونٛٹھٕے پانَے نیُن کینٛہہ یہِ چھُ رۄبَس پَتہ تٔمۍ پھلٲنۍ الفاظ تٔمۍ پھلٲنۍ جنت گارَن مٲلۍ ووٚنُم اِ کٔرۍ زِ کہِ مےٚ چھِ وٕنکیٚنَس تہِ سُہ نصیحت یاد أتی وَنیو مےٚ تٔمۍ کاکَن ہمساے سُنٛد تھٲیزِ خیال مےٚ چھِ کاکہِ تِم کَتھٕ وٕنکیٚنَس تہِ یاد کاکہِ کَتھ چھِ یاد یہِ ژےٚ تعلیٖم دِژنَے رسوٗلِ رحمتَن سۄ تعلیٖم گٔے ییٚتہِ مٔشِد نیران نیران فرمو رسول اللہ صلی اللہ علیہ وسلم اَسَلام یِمَے تہِ نٮ۪مازا پٔرۍزیو یِمَے تہِ نٮ۪مازا پٔرۍزیو تُہۍ تھٲیِوُن پیغمبر یاد تٔمۍ سٕنٛدۍ تِم وَنان تَتھ فرمانہٕ زایہِ دِیِو گژھنہٕ یہِ بیان چھُ کوٚرمُت رسوٗلِ رحمتَن صلی اللہ ؤلِو بَنو پیغمبر صٲبٕنۍ وفادار اِسلامٕکۍ وفادار رۄب سٕنٛدۍ وفادار زندگی پَتہٕ دی اَبدَن اَبدا جنت حضرتِ رۄب العالمیٖن أسۍ کَرو پنٛنِس رۄبَس دُعا اللهم لك الحمد حمدا كثيرا طيبا